بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ کلاس جو ہم پڑھنے جا رہے ہیں، وہ ہے سیونتھ کا، subject social science, part our environment book, chapter number 10, Jammu and Kashmir, life and people. پیارے بچو، آج کا جو ٹاپک ہے، وہ ہے ایگریکلچر۔ ایگریکلچر مینز، یعنی ایگریکلچر کا معنی ہے زراعت یا کھیتی باڑی، یا ہم اس کو کاشتکاری بھی کہتے ہیں۔ Kashmir is famous for its fruits of excellent quality throughout the world. The important temperature fruits that are raised in Kashmir includes apples, peach, pear, plums, cherries, apricots, strawberries, saffron, almonds, walnut, and beneficia. Kashmir also produce many cereal crops like rice, corn, and wheat. Pulses and vegetables are also grown here. Saffron is the cash crop and is grown in the crevices of Kashmir Valley. اس کے بعد ہے جموں region. This region comprises of the plains, hills and mountains. The subtropical Jammu covers tehsils of Nowshera, Kalakot, Sunderbani, part of Rajouri, Reasi, Udhampur, Ramnagar, Samba and Kathua district. The highland area of Jammu region like Bhaderwah, Kishtwar, Gool Gulabgarh and Banihal experience temperature types of climate. The Jammu region is drained by various rivers like Chenab, Ravi, Tawi, Basantar and their tributaries. پیارے بچو، یُس ہسا کشمیٖر چھُ، یہِ ہسا چھُ سون سٹیٹ، یعنی جموں اینڈ کشمیٖر۔ مگر یُس ہسا سٲنۍ کشمیٖر چھُ، یہِ ہسا چھُ فیمس سٲرسٕے ورلڈس منٛز، یعنی کہِ یہِ ہسا چھِ مشہوٗر، سٲنۍ کٔشیٖر ہسا چھِ سٲرسٕے ورلڈس منٛز، سٲرسٕے دُنیاہس منٛز ہسا یہِ مشہوٗر۔ کَمہِ خٲطرٕ؟ کہِ ییٚتہِ ہسا چھِ فروٗٹٕس پیداوار یِم چھِ آسان، یا فروٗٹٕس پیداوار یِم ییٚتہِ وۄپدان چھِ، مٮ۪وٕ یِم ییٚتہِ مٮ۪وٕ یِم وۄپدان چھِ، ییٚتہِ مٮ۪وٕ، پھل وغیرہ وغیرہ، یِم چیٖز ییٚتہِ وۄپدان چھِ، اَمہِ خٲطرٕ ہسا چھِ سٲنۍ کٔشیٖر سٲرسٕے دُنیاہَس منٛز مشہوٗر۔ The important temperature fruits are that are raised in Kashmir includes apples. Apples گٔے گوٚبریو، یِمن أسۍ سیب وَنان چھِ، یِم اَمبٕرۍ ییٚتہِ نیران چھِ۔ پیٖچ، یِمن أسۍ ٲر وَنان چھِ، ییٚتہِ چھِ مُختٔلِف قٕسمٕکۍ ٲر آسان۔ أسۍ چھِ وَنان، یِم ہسا گٔے وانٛگن ٲر، ہم ہسا گٔے یِم باقٕے مُختٔلِف قٕسمٕکۍ ٲر ہسا چھِ گوٚبرِ ییٚتہِ نیران، یا ٹایپٕس آف پیٖچٕس ہسا چھِ ییٚتہِ، مُختٔلِف قٕسمٕکۍ ٲر ہسا چھِ آسان۔ ٲر ہسا چھِ زٕ، ژور، پانٛژھ قٕسم ییٚتہِ سٲنِس کشمیٖرَس منٛز نیران۔ پیٲرٕس، یعنی کہِ ٹنٛگ، یِمن أسۍ وَنان چھِ ناشپاتی، تِم ہسا چھِ ییٚتہِ نیران۔ تِہُنٛد فصل، تِہُنٛد پیداوار ہسا چھُ یَتھ سانہِ کٔشیٖرِ منٛز پِیَر، یعنی کہِ ٹنٛگَن ہُنٛد پیداوار تہِ ہسا چھُ ییٚتہِ۔ پَلَمٕز، پَلَمٕز چھِ أسۍ گوٚبرِ وَنان، یِمَن أسۍ اولہٕ چھِ وَنان، یا خۄشٕک انگوٗر تہِ ہٮ۪کو أسۍ یِمَن ؤنِتھ۔ چیریٖز، چیریٖز گٔے، یِمَن أسۍ وَنان چھِ گوٚبریو سوٗکھی، یا وَنو أسۍ گِلاس، یِم أسۍ نیران چھِ، تِم چھِ، تِم پیداوار چھِ أسۍ ییٚتہِ وۄپداوان۔ ایپریکاٹس، خوبانی، یِمن أسۍ ژیرٕ وَنان چھِ، والنٹ، والنٹ گٔے گوٚبریو، یِمن أسۍ ڈوٗنۍ وَنان چھِ، اخروٹ، اینڈ بینِفِشن آلمنڈس، آلمنڈس گٔے گوٚبریو، یِمن أسۍ بادام وَنان چھِ۔ گوٚو، وۄنۍ تھوو اَسہِ یاد، یُس ہسا سٲنۍ کٔشیٖر چھِ، یہِ ہسا چھِ سٲرسٕے دُنیاہَس منٛز مشہوٗر کہِ ییٚتہِ ہسا چھِ فرٛوٗٹٕس، مٮ۪وٕ ہسا چھِ، تِم مٮ۪وَن ہُنٛد پیداوار ہسا چھُ ییٚتہِ وۄپدان، فصل ہسا چھُ ییٚتہِ، مٮ۪وَن ہُنٛد پیداوار چھُ ییٚتہِ۔ بیٚیہِ ہسا چھُ نیران ییٚتہِ سافران۔ سافران گوٚو، یَتھ أسۍ وَنان چھِ زعفران، یہِ چھُ سانہِ کٔشیٖرِ منٛز، اننت ناگَس منٛز اَکھ جاے اَکھ، یَتھ أسۍ پامپر وَنان چھِ۔ پامپر وۄڈرٕ پٮ۪ٹھ چھُ، پامپر وۄڈرٕ چھُ نیران گوٚبریو زعفران۔ پرٛٮ۪تھ کُنہِ جایہِ چھُنہٕ ییٚتہِ سانہِ کٔشیٖرِ منٛز زعفران فصل آسان وۄپدان کینٛہہ، یا اَمیُک پیداوار چھُنہٕ پرٛٮ۪تھ کُنہِ جایہِ اَسہِ ییٚتہِ کینٛہہ۔ Many cares crops like rice، یا ییٚتہِ ہسا چھُ اَسہِ، یَتھ أسۍ اناج وَنان چھِ، غلہٕ وَنان چھِ۔ کرٛاپ گٔے فصل، یِم ہسا سانہِ کھیتہِ منٛز آسان، ییٚمِچ کھیتی باڑی أسۍ کران چھِ، ییٚمیُک زِراعت اَسہِ آسان چھُ، یا کاشتکاری چھِ أسۍ کران، کہِ سانہِ کٔشیٖرِ منٛز ہسا چھُ رایِس، یعنی کہِ دانہِ، یَتھ أسۍ توٚمُل نیران چھِ، اَمیُک پیداوار ہسا چھُ ییٚتہِ وۄپدان۔ ویٖٹ یعنی کٕنٕک ہسا چھِ گوٚبریو آسان اَسہِ ییٚتہِ، اَمیُک پیداوار چھُ ییٚتہِ اَسہِ آسان۔ پلسز یعنی کہِ دالہٕ تہِ چھِ اَسہِ ییٚتہِ نیران۔ وِجِٹیبلٕز، سبزیاں، یِم ہسا سبزیاں چھِ أسۍ، اَسہِ چھُ مُج آسان، یِمن أسۍ ٹٔرنِپ وَنان چھِ، گۄگجہِ چھِ آسان، یِمن أسۍ ریڈِش وَنان چھِ، سپینِش پالک چھِ اَسہِ ییٚتہِ آسان، برٛنجال وانٛگن چھِ اَسہِ آسان ییٚتہِ، یا مُختٔلِف قٕسمٕکۍ پھل، سبزی ہسا چھِ گوٚبریو۔ اَمی خٲطرٕ ہسا چھِ سٲنۍ کٔشیٖر سٲرسٕے دُنیاہَس منٛز مشہوٗر۔ گوٚو یِم، یا کیش سافران أسۍ وَنان، یَتھ أسۍ وَنان چھِ cash crop is grown in the Kashmir Valley، یَتھ أسۍ سافران وَنان چھُ، ییٚمیُک قۭمَتھ واریاہ تیز آسان چھُ۔ زعفران یُس آسان چھُ، اَمیُک قۭمَتھ ہسا چھُ واریاہ تیز آسان، واریاہ درٛوٚگ ہسا چھُ یہِ زعفران فصل، یہِ زعفران آسان، ییٚمیُک پیداوار سانہِ کٔشیٖرِ منٛز چھُ۔ اَمہِ پَتہٕ ہسا چھُ گوٚبریو جموں ریٖجن۔ یُس ہسا جموں ریٖجن چھُ، the Jammu بیٛاکھ حِصہٕ اَکھ چھُ، سانہِ کٔشیٖرِ ہُنٛد بیٛاکھ حِصہٕ اَکھ چھُ۔ سانہِ کٔشیٖرِ چھِ زٕ حِصہٕ، أکِس چھِ أسۍ وَنان جموں ریٖجن، بیٚکِس چھِ وَنان أسۍ کشمیٖر۔ This region comprises the plains, hills and mountains. The subtropical Jammu covers tehsils of Nowshera, Kalakot, Sadar, Banni, parts of Rajouri, Reasi, Udhampur, Ramnagar, Samba and Kathua district. پیارے بچو، یِتھ پٲٹھۍ أسۍ وٕچھان چھِ کہِ سٲنۍ یُس کٔشیٖر چھِ، یہِ ہسا چھِ، مےٚ ووٚن اَمہِ برونٛٹھ تہِ، یۄس ییٚتہِ زٔمیٖن چھِ، ییٚتہِ ہسا چھِ ماوُنٛٹینٕز، بٔڑۍ بٔڑۍ پہاڑ ہسا چھِ، ہِلٕز، لۄکٕٹۍ لۄکٕٹۍ پہاڑ چھِ ییٚتہِ، ویلیٖز، یَتھ دۄیو سایڈٕ آسہِ پہاڑ، منٛزٕ باغ آسہِ پٕلین، تَتھ چھِ أسۍ گوٚبریو وَنان، یہِ ہسا گٔے ویلی۔ یِتھَے پٲٹھۍ یُس یہِ جوٚم چھِ أسۍ وٕچھان، اَمِچ زٔمیٖن چھِ أسۍ وٕچھان کہِ اَتھ جوٚم ہسا چھِ زیادٕ تر تھٔدۍ بٔڑۍ بٔڑۍ پہاڑ ہسا چھِ اَمِکۍ، ہِلٕز، لۄکٕٹۍ لۄکٕٹۍ پہاڑ ہسا چھُ اَتہِ، اَمِچ زٔمیٖن ہسا چھِ۔ بیٚیہِ ہسا چھِ اَتہِ پٕلینٕز۔ پٕلینٕز گٔے سۄ زٔمیٖن یَتھ أسۍ فلیٹ زٔمیٖن وَنان۔ Dry and flat land is called plains. گوٚو جوٚمِچ ریٖجن یُس چھُ، اَتھ تہِ ہسا چھِ بٔڑۍ بٔڑۍ کوہ۔ جوٚمِس تہِ ہسا چھِ بٔڑۍ بٔڑۍ کوہ ہسا چھِ اَتھ۔ اَتھ تہِ ہسا چھِ لۄکٕٹۍ کوہ تہِ ہسا چھِ اَتھ۔ بیٚیہِ ہسا چھِ اَتِچ زٔمیٖن پٕلین تہِ، یہِ ہسا چھِ جوٚمِچ۔ بیٚیہِ ہسا چھِ اَمِکۍ تحصیٖلٕز، نوشہرہ چھُ، کالاکوٹ چھُ اَتیُک تحصیٖل، صدر بنی چھِ پارٹ آف راجوری ریاسی۔ بیٚیہِ ہسا چھُ بیٛاکھ جاے اَتھ، یَتھ أسۍ راجوری وَنان چھِ، ریاسی وَنان چھِ۔ بیٛاکھ جاے چھِ اَتہِ، اَتھ تحصیٖل تہِ چھُ یہِ بَنیومُت، اُدھمپور چھُ یا راما نگر چھُ، Samba and Kathua are, Samba and Kathua districts. Samba تہٕ بیٚیہِ یُس کٹھوا چھُ، یِم ہسا چھِ اَتِکۍ ڈِسٹرکٹس۔ ڈِسٹرکٹس وَنان چھِ ضلعہٕ۔ یِتھ پٲٹھۍ أسۍ کشمیٖرَس منٛز وٕچھان چھِ کہِ کشمیٖرَس منٛز ہسا چھِ 10 ڈِسٹرکٹس، 10 ڈِسٹرکٹ ہسا چھِ۔ أکِس ڈِسٹرکٹ وَنان أسۍ district Kupwara, district Baramulla, district Ganderbal, district Srinagar یا ڈِسٹرکٹ شُپین چھُ، پُلوامہ چھُ، بڈگوم چھُ، اننت ناگ چھُ، کُلگوم چھُ، یِم ہسا چھِ گوٚبریو 10 ڈِسٹرکٹ سانہِ کٔشیٖرِ منٛز۔ یِتھَے پٲٹھۍ ہسا چھِ 10 ڈِسٹرکٹ کَتہِ؟ جوٚمِس منٛز۔ گوٚو زٕ ڈِوجن ہسا چھِ، أکِس ڈِوجن وَنان أسۍ کشمیٖر ڈِوجن، بیٚکِس ڈِوجن چھِ أسۍ گوٚبریو وَنان جموں ڈِوجن۔ گوٚو ڈِوجن چھِ زٕ، أکِس وَنان أسۍ کشمیٖر ڈِوجن، بیٚکِس چھِ وَنان أسۍ جموں ڈِوجن۔ یِتھَے پٲٹھۍ چھِ 10 ڈِسٹرکٹ چھِ یِوان کَتھ اَندَر؟ کشمیٖرَس اَندَر، تہٕ 10 ڈِسٹرکٹ چھِ یِوان گوٚبریو جوٚمِس اَندَر۔ the high area of land, the high area of Jammu region like Bhaderwah. یُس ہسا ہاے ایریا لینڈ یُس چھُ، یُس ہسا زیادٕ پہاڑن پٮ۪ٹھ چھُ، پہاڑن منٛز چھُ، یہِ ہسا چھُ اکھ جاے یتھ أسۍ ونان چھِ بدرواہ، یا کشتوار تہِ چھُس بیٛاکھ جاے اکھ۔ یِتھے پٲٹھۍ چھُ گول گلاب گرہ and Banihal experience temperate type of climates. The Jammu region is drained by various rivers like Chenab, Ravi, Tawi, Basantar and their tributaries. اگر ہسا أسۍ وٕچھان چھِ بدرواہ، یہِ تہِ ہسا چھُ گوٚبریو پہاڑن منٛز، اتھ منٛز زٔمیٖن تہِ ہسا چھِ واریاہ تھٔز، یا یہِ تہِ ہسا چھُ ہِلی ایریا ہسا چھُ، کشتوار تہِ ہسا چھُ گوٚبریو ہِلی ایریا، گول گلاب یہِ تہِ ہسا چھُ ہِلی ایریا، یہِ تہِ ہسا چھُ پلینز منٛز کینٛہہ۔ گوٚو اتھ تہِ ہسا چھِ أنٛدۍ أنٛدۍ بٔڑۍ بٔڑۍ پہاڑ، ماونٹینز منٛز ہسا چھُ یہِ، یہِ ہسا چھُ ہِلی۔ بیٚیہِ ہسا یِم تہِ ییٚتہِ دٔریاو چھِ، یِم ہسا لۄکٕٹۍ لۄکٕٹۍ، یِم ہسا ڈرینیج بنان چھِ، ندی نالہٕ وسان چھِ، پتہٕ ہسا چھِ یِم رلان کتھ سۭتۍ؟ دٔریاوَن سۭتۍ۔ رِوٲرٕس لایک چِناب چھُ اَتہِ جوٚمِس منٛز، ہسا چھُ اکھ، یِتھ پٲٹھۍ کشمیٖرَس منٛز چھُ رِوَر جہلم، یِتھ پٲٹھۍ ہسا چھُ رِوَر چِناب کتھ منٛز؟ جوٚمِس منٛز، جوٚمہِ ڈِوِجنَس منٛز۔ روی چھُ بیٛاکھ دٔریاو، تٔوی چھُ بیٛاکھ دٔریاو، بسنترا اینڈ their ٹرِبیوٗٹس، یِم ہسا چھِ اَتہِ گوٚبرو رِوٲرٕس۔ تو پیارے بچو، آز پوٚر اَسہِ اکھ ایگریکلچر، کتھ چھِ أسۍ ونان، کشمیٖرُک یُس ایگریکلچر چھُ، ییٚتِکۍ لوٗکھ یِم کھیتی باڑی کران چھِ۔ کٔشیٖر ہسا چھِ سٲرسٕے ورلڈس منٛز، کیازِ ییٚتہِ ہسا چھِ ایپلز ہُنٛد پیداوار وۄپدان، یِہُنٛد پیداوار فصل چھُ آسان۔ پیٖچز چھِ، پِیر چھُ، پلمز چھُ، چیریز چھُ، ایپریکاٹس چھُ، سٹرابریز چھُ، سافران چھُ، آلمنڈس چھُ، والنٹس چھُ، یا ییٚتیُک فصل یُس چھُ، تہٕ توٚمُل ہسا چھُ، چاول چھُ نیران ییٚتہِ، یا کٕنٕک یَتھ أسۍ وَنان چھِ، گُنٛدُم چھِ أسۍ وَنان، ویٖٹ یا پلسز، دال، یہِ بیٚیہِ ہسا چھِ وِجِٹیبلٕز۔ یہِ سٲنۍ کٔشیٖر ہسا چھِ اَمہِ کہِ حِساب سٲرسٕے دُنیاہَس منٛز ہسا چھِ یہِ فیمَس، تاکہِ ییٚتہِ چھِ یِم اناج یا غلہٕ یا فرٛوٗٹٕس یا ایگریکلچر ذٔریعہٕ یُس چھُ ییٚتہِ کھیتی باڑی چھُ، یہِ ہسا چھِ سٲرسٕے دُنیاہَس منٛز مشہوٗر، فیمَس وَنان گوٚو مشہوٗر۔ یِتھَے پٲٹھۍ وٕچھو جوٚموٗ ریٖجن یُس چھُ، اَمیُک لینڈ فارم یُس چھُ، یہِ ہسا چھُ زیادٕ ہِلی، زیادٕ ماوُنٹینٕز تہِ ہسا چھِ اَتہِ، ہِلٕز تہِ ہسا چھِ، تہٕ پلینٕز، فلیٹ زٔمیٖن تہِ ہسا چھُ اَتہِ۔ تہٕ اَتِکۍ کینٛہہ ڈِسٹرٛکٹ چھِ یا کینٛہہ جایَن ہُنٛد چھُ اَتہِ، یا تحصیٖل چھُ اَتہِ، نوشہرہ، کالاکوٹ چھُ، صدر بنی چھُ، پارٹ آف راجوری، ریاسی، اُدھمپوٗر، راما نگر، سامبا اینڈ کوٹھوا ڈِسٹرکٹس۔ یِم کوٹھوا، سامبا ہسا چھِ اَمِکۍ زٕ ڈِسٹرکٹس۔ The high area of یُس ہسا لینڈ چھُ، یُس یَتھ ہسا زیادٕ پہاڑ چھِ، سُہ ہسا چھُ بدرواہ چھُ، گول گُلاب چھُ، گرک اینڈ بانِہال چھُ۔ یِم ہسا چھِ ہاے ایریاہَن پٮ۪ٹھ۔ اَمہِ ہسا چھِ زیادٕ تر ہِلی ایریا ہسا چھِ، بیٚیہِ ہسا چھِ اَتھ منٛز جوٚمِس منٛز وٕچھ اَسہِ کینٛہہ دٔریاو، یَتھ منٛز روی چھُ، چِناب چھُ، تٔوی چھُ، یِم ہسا چھِ جوٚمِس منٛز، ڈِوِجنَس منٛز دٔریاو۔